گژھِ تہٕ شبا سوے مدینہ۔ منٛز گُلِستان ژھانٛڈتن دِل جویہِ مدینہ۔ منٛز گُلِستان ژھانٛڈتن دِل جویہِ مدینہ۔ تَلہٕ حض پٔرِو، اے بادِ صبا گژھِ تہٕ شبا سوے مدینہ۔ دوٚپُس، یتھ جلوٕ دیُت تٔمی پاے بٔڑ، تتھ جایہِ چھِ عزت۔ یتھ جلوٕ دیُت تٔمی پاے بٔڑ، تتھ جایہِ چھِ عزت۔ تتہِ جنت الفردوس چھُے ہر سوے مدینہ۔ تتہِ جنت الفردوس چھُے ہر سوے مدینہ۔ تَلہٕ حض محبتُک اظہار کٔرِو، اے بادِ گژھِ تہٕ شبا سوے مدینہ۔ منٛز گُلِستان ژھانٛڈتن دِل جویہِ مدینہ۔ یا رسول اللہ، چھم چشمہٕ دِلچہِ خوٗنہِ جگر وار مویہِ ہاران۔ چھم چشمہٕ دِلچہِ خوٗنہِ جگر وار مویہِ ہاران۔ ہتہٕ حض کر سۄرمہٕ بنیم خاکہِ سرِ کویہِ مدینہ۔ کر سۄرمہٕ بنیم خاکہِ سرِ کویہِ مدینہ۔ اے بادِ صبا گژھِ تہٕ شبا سوے مدینہ۔ منٛز گُلِستان ژھانٛڈتن دِل جویہِ مدینہ۔ پروردگارا، سٲنِس سمنس اجابت۔ خداوند کریمہ، از سٲنِس منگنس اجابت۔ پروردگارا، یہِ جماعت کرُن آباد۔ اتھٕ کٔڑِو نٮ۪بر، دٔپِس، پروردگارا، یہِ علاقہٕ کرُن آباد۔ پروردگارا، سٲنِس نارس کر گُلزار۔ از کر ییٚمہِ پروردگار مجلس برکت، کریمہ سانٮ۪ن گۄنہن مغفرت۔ پروردگارا، نٔیِس زِراعتس بٔڑ برکت۔ واوٕ طوفان نِش نجات، ڈونٛٹھ پٮ۪نہٕ نِش نجات۔ کریمہ سانٮ۪ن جوانن کر حفاظت۔ آمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ ڈاکٹر اقبال فرماوان، گر تو خواہی مسلمان زیستن، نیست ممکن جز بہ قرآن زیستن۔ علمدارِ ملکِ کشمیر ونان، دپان، قرآن پوٚرُتھ نہٕ تہٕ بیگم روٗدُکھ۔ قرآن پوٚرُتھ نہٕ تہٕ بیگم روٗدُکھ، ونٛدس پھوٗرٕے أنٛدرِم ژوٗر۔ یِمو پوٚر قرآن تہٕ شبو روز ووٚدُکھ، ودان ودان گٔیکھ چشمہٕ پُرنوٗر۔ گۄڈٕنِچی کتھ چھُ مےٚ سٲرسٕے واقعس، انتظامیہ، زِٹھٮ۪ن، برادری، جوانن میانہِ طرفہٕ وژھِ وٲنجہِ مبارک باد ییٚمہِ کانفرنس خٲطرٕ، تِکیازِ مےٚ باسان مےٚ وُچھ گۄڈٕنِکہِ لٹہِ واقعس اندر ییٚمہِ آیہِ کانفرنس، تہٕ پروردگار کٔرِن یتھ پننِس دربارس قبول۔ خدایا، یِمو یتھ منٛز دامے درمے سخنے تگ و دو کٔر، محنت کٔر، کوٗشش کٔر یہِ مجلس سجاونہٕ خٲطرٕ، پروردگارا، یہِ مجلس بناو تِہنٛدِ خٲطرٕ ذریعہ نجات، یہِ بناو علاقہٕ خٲطرٕ ذریعہ نجات۔ بہرحال، یہِ چھُ مبارک، بوٚڑ مبارک، خاص کر غازی ملت محسن اہل سنت علامہ عبدالرشید داودی صٲب، یِم ییٖژاہ مصروفیات ٲسِتھ تہِ تِمو تۄہہِ پنُن ڈیٹ دیُت تہٕ تِم انن یتھ گامس منٛز آز تشریف۔ یِمن وٕچھنہٕ خٲطرٕ چھُ منٛز تشریف، امہِ خٲطرٕ تہِ چھُ مبارک باد۔ تہٕ اللہ تعالیٰ تھٲینو سلامت۔ آز چھُ تۄہہِ سنگِ بنیاد درسگاہ سید سرہندی رحمت اللہ علیہ۔ چونکہ تُہۍ چھا بیدار یُکنتھٕے؟ بیدار روٗزِو تُہۍ۔ درسگاہٕچ بنیاد، خاص کر چھُس بہٕ ذٲتی طور اتھ درسگاہس منٛز گوٚمُت، ییٚتٮ۪س واریاہ بچہِ زیر تعلیٖم چھِ۔ اکھ نظام تہٕ نظم چھُو تۄہہِ بنوومُت، تۄہہِ چھو محنت کٔرمٕژ، تۄہہِ چھُو پننہِ مالہٕ سۭتۍ تہِ درسگاہ آباد کوٚرمُت۔ یِمن ہُنٛد مقصد چھُ یُتُے کہِ سٲنۍ بچہِ گژھن قرٲنی تعلیٖم سۭتۍ آراستہٕ تہٕ پیراستہٕ گژھٕنۍ۔ یِتھ کٲٹھۍ سٲنۍ بچہِ دُنیٲیی تعلیٖم سۭتۍ محنت تہٕ مشقت کرن، یِتھے کٲٹھۍ گژھِ أکِس مُسلمان سُنٛد بچہِ قرآن خوان تہِ۔ امہِ حوالہٕ کر عرض، عزیزانِ محترم، سورہ فرقانٕچ آیت نمبر 30 کٔر مےٚ تلاوت۔ خداوند کریم فرماوان، وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ مےٚ چھُنہٕ زیادٕ وقت نیُن کینٛہہ، واریاہ کم وقت، مگر بہٕ چھُس گُلۍ زٕ گٔنڈِتھ تۄہہِ گُزٲرِش کران، تُہۍ تھٲیزیو پوٗرٕ کانسنٹریٹ یُکنتھٕے۔ سورہ فرقان چہِ اتھ آیتہِ منٛز چھُ پروردگار میدانِ محشرٕچ کتھ بیان کران۔ دپان، کائنات کِس تاجدارس یی وننہٕ، ٹاٹھہِ نبی، ژےٚ واتنوتھا قرآن پننِس اُمتس؟ بیدارٕے چھِو حض؟ تۄہہِ واتنوو حض قرآن پننِس اُمتس؟ نبی تاجدار دپہِ، اہن حض پروردگار۔ أمۍ اُمتن کمہِ آیہِ کوٚر اتھ قرآنس سۭتۍ، کمہِ آیہِ جوڑُن تعلق؟ أمۍ اُمتن کمہِ آیہِ کوٚر اتھ قرآنس سۭتۍ سلوک؟ تی فرماوان وۄنۍ رۄب، اتہِ کرِ شکایت حضرت محمد رسول اللہ۔ اتھ سوالس جوابس ونہِ نبی تاجدار، وقال الرسول، کائناتُک تاجدار کرِ عرض، یا ربی، اے میانہِ خداوند کریمہ، ان قومی، بے شک یۄس یہِ میٲنۍ اُمت ٲس، اتخذوا هذا القرآن مهجورا، خدایا مےٚ دِژاو یِمن قرآن مگر یِمو ترٛووُے قرآن پسہِ پُشتہٕ۔ شاباش، یِمو ترٛوو قرآن۔ جوانو، یتھ محشرس کِس مٲدانس منٛز اکھ اُمید آسہِ اسہِ، سُہ گوٚو دامانہِ حضرت محمدِ۔ تُہۍ کٔرِو خیال، ییٚلہِ تتہِ شکایت کرِ چٲنۍ تہٕ میٲنۍ حضرت محمد رسول اللہ در خدمت ذاتِ پاکہِ حضرت، بس خدایا، مےٚ حض ووٚن قرآن، مےٚ حض واتنو یِمن تام، مےٚ حض کٔرٕکھ تعلیٖم تہِ امِچ، مگر اتخذوا هذا القرآن مهجورا، یِمو حض ترٛووُے قرآن کتہِ؟ پسہِ پُشت۔ انہوں نے دنیا کی ہر کتاب پڑھی، دنیا کا ہر فلسفہ پڑھا، مگر قرآن مجید گٔے نہٕ پرنہٕ خٲطرٕ تیار، قرآن مجید گٔے نہٕ پننٮ۪ن بچن دِنہٕ خٲطرٕ تیار کینٛہہ۔ باقٕے پوٚرُکھ ہر کانٛہہ چیٖز۔ فیس بُکس پٮ۪ٹھ رارووُکھ وقت، راتس حض ٲسۍ شۄنٛگان لیٹ تہِ موبایل چلاونہٕ سۭتۍ۔ 2-2 گھنٹے، 4-4 گھنٹے انہوں نے موبائل چلایا، مگر اکھ قرآن مجیدٕچ آیت پرُن گوٚوُکھ نہٕ گوار۔ اتخذوا هذا القرآن مهجورا۔ جب یہ شکایت حضور کریں گے، ییٚمہِ ساتہٕ شکایت کرِ محمد رسول اللہ، تُہۍ ؤنِو أسۍ کوٚت گژھو؟ بیدارٕے چھِو حض؟ ییٚمہِ ساتہٕ قرآنس متعلق سٲنۍ یہِ شکایت یی پیش کرنہٕ در خدمت ذاتِ پاکہِ حضرت۔ مگر عزیزانِ محترم، جب قرآن کی عظمت کی بات آتی ہے جوانو، اسہِ ژھُن ہمیشہ قرآن، یہِ تھوو المارٮ۪ن منٛز، اسہِ تھوو ہمیشہ قرآن۔ کانٛہہ گُزریو ژوٗرِم واتہِ، امہِ ساتہٕ أنِو سا قرآن تہٕ پٔرِو۔ اسہِ تھوٚو ہمیشہ قرآن تعویٖذ بناونہٕ خٲطرٕ، مےٚ دیٖزیو معٲفی۔ قرآنس منٛز چھُ شفا خۄدایَن تھوٚومُت۔ ژوٗرمِس پٮ۪ٹھ ہیٚکِو تُہۍ یہِ میتہٕ سٕے خٲطرٕ ایٖصال تہِ کٔرِتھ، پرواے چھُنہٕ کینٛہہ۔ تُہۍ ہیٚکِو امیُک تعویٖذ شریٖف تہِ بنٲیِتھ، پرواے چھُنہٕ کینٛہہ۔ مگر قرآنِ مجیٖد چھُنہٕ صرف اَمی یوت خٲطرٕ۔ قرآنِ مجیٖد چھُ سانہِ خٲطرٕ ذٔریعہ نجات۔ قرآنِ مجیٖد چھُ دستوٗرِ حیات۔ قرآنِ مجیٖد چھُ منشوٗرِ حیات۔ قرآنِ مجیٖد چھُ مقصدِ حیات۔ جوانو، ییٚمہِ خٲطرٕ یہِ قرآن آو، یہِ آو سانہِ ہدایت خٲطرٕ۔ أکِس اِنسانس پزِ قرآن پٔرِتھ پنٕنۍ ہدایت حٲصِل۔ اسہِ کتہِ تھوٚو؟ المارٮ۪ن منٛز۔ ولہٕ بوز فرماوان کائناتُک تاجدار، جوانو، أسۍ چھِ دُنیاہس منٛز آمٕتۍ، أسۍ کران نیک کٲم، دپان خدا گژھِ جنت عطا کرُن، کوٗشش کران نیکی حٲصِل کرنہٕ خٲطرٕ، مگر فرماوان حضرت محمد رسول اللہ۔ بڑِ پٔرِو صلی اللہ علیہ وسلم۔ درود تہِ پٔرِو۔ ؤلِو بوٗزِو میانیو جوانو، فرمان لأن تغدو فتعلم آية من كتاب الله۔ بوز نبی تاجدار کیٛاہ چھُے جوانو فرماوان، دپان ییٚلہِ ژٕ صبح بیدار گژھکھ، شاباش، ییٚلہِ ژٕ صبحس بیدار گژھکھ، نمازِ فجر ادا کرکھ، تورٕ ییٚلہِ واپس یِکھ، فتعلم آية من كتاب الله، ژٕ کھولکھ پننہِ گرِ قرآن، قرآنُک اکھ صف چھُے نہٕ پرُن کینٛہہ، اکھ رکوع چھُے نہٕ پرُن کینٛہہ۔ حضور فرماوان، ژٕ کرکھ صرف أکِس آیتہِ تلاوت۔ کۭژاہ؟ صف تہِ ووٚن نہٕ نبی تاجدارن، رکوع تہِ نہٕ۔ یہِ چھا یہِ رئیس صٲبس؟ بیدارٕے چھِو آز؟ اکھ صف ووٚن نہٕ حضوٗرو، اکھ رکوع ووٚنُکھ نہٕ کینٛہہ۔ کوٗتاہ؟ دوٚپُن، اکھ آیت ہیٚچھکھ کر صبحس نماز فجر پٔرِتھ۔ وۄنۍ ییٚلہِ بہٕ یہِ جملہٕ عرض کرٕ، بہٕ بوزٕ لولن تہٕ محبتن سبحان اللہ۔ فرمو تاجدار محمد عربین، دوٚپُن، ییٚلہِ ژٕ صبح وۄتھکھ، اکُے آیہِ ہیٚچھکھ قرآنِ مجیدُک۔ کٔژ حض؟ اکُے آیہِ۔ حضور فرماوان، خير لك من أن تصلي 100 ركعة۔ ییٚلہِ ژٕ صبحٲے اکُے آیہِ قرآنِ مجیدُک ہیٚچھکھ، پروردگار دِیی أکسٕے آیتہِ 100 رکٲژ نفل پرنُک ثواب۔ کوتاہ؟ نہ، مزے یوت آو، یاد تھوو نا۔ کتھ دی؟ یہِ چھُ کتھ کٔرِو، تۄہہِ چھُ ہیٚچھُن یہِ۔ یہِ چھُ کمہِ؟ سنگِ بنیاد سید سرہندی درسگاہ چھُنہٕ حض؟ درسگاہُک مقصد کیٛاہ چھُ؟ تُہۍ تتٮ۪س پگاہ رۄپے کٔرِو خرٕچ، اُستاد تھٲیہُن، بچہِ أنِہُکھ، مقصد کیٛاہ چھُ؟ یِہوٚے قرآن چھُنہٕ حض؟ اس لیے کٔرِو کتھ۔ 100 رکٲژ نفل پرنس یوٗتاہ ثواب میلہِ۔ تاجدار چھُے فرماوان، صرف ییٚلہِ ژٕ صبحس قرآنِ مجیدٕچ اکھ آیہِ ہیٚچھکھ، ثواب کوٗتاہ میلی؟ ییٚلہِ ماہِ رمضانس منٛز أسۍ 29 رکٲژ نماز چھِ پران، چھِنہ پران؟ 20 گٔے تراویح، ژور گٔے فرضِ عشاء، زٕ گٔے سنتِ عشاء، ترٛےٚ گٔے وِتر۔ یِم کٔژ رکٲژ چھِ؟ کوٗتاہ ٹایم چھُ 29 رکٲژن لگان؟ نہ، لولن کٔرِو کتھ کوتاہ۔ اگر تُہۍ جلدی جلدی کٔرِو، قرآن ترتیٖل سان تہِ چھِنہٕ پران أسۍ، امام صٲب جلدی، گنٹے حض گژھِ لگُن۔ اگر نہٕ کِہیٖنۍ کِہیٖنۍ، سواد گنٹہٕ چھُ لگان، لگان چھِ حض؟ 100 رکٲژس کوٗتاہ ٹایم لگہِ امہِ حساب؟ گٔے نا 4 گنٹہٕ پیٚٹھی حض، کیازِ؟ کوتاہ؟ 4 گنٹہٕ لگن جوانو 100 رکٲژ نماز پرنس، مگر قرآنِ مجیدُک اکھ آیہِ ہیٚچھنس کوٗتاہ ٹایم لگہِ؟ 5 منٹ تہِ تھٲیِو، 10 منٹ تہِ تھٲیِو جوانو، کتہِ 4 گنٹن 100 رکٲژ نماز پرٕنۍ، کتہِ 10 منٹن قرآنِ مجیدُک اکھ آیہِ سمجھُن۔ نبی چھُے فرماوان، ییٚلہِ ژٕ اکُے آیہِ سمجھکھ، ژےٚ دِیی خۄدا 100 رکٲژ نفل پرنہٕ کھۄتہٕ زیادٕ ثواب۔ امہِ کھۄتہٕ کوٗتاہ آفر دِیی ژےٚ محمد رسول اللہ؟ أسۍ کھولو نہٕ تمہِ پتہٕ تہِ قرآن تہٕ سۄ کٕہٕنٛز بدنصیٖبی؟ نہ، کتھ کٔرِو سٲری، سۄ کٕہٕنٛز حض؟ اب جوانو سنو، قرآن بنٲیِن دستوٗرِ حیات۔ یہِ چھُ سانہِ زندگی ہُنٛد دستوٗر تہٕ منشوٗر۔ میانیو جوانو، درسگاہ سنگِ بنیادُک مقصد تہِ چھُ یِہوٚے، پنٕنۍ بچہِ تہِ پرنٲیِو، پانہٕ تہِ پٔرِو۔ ییٚتہِ چھِ اَسہِ واریاہ حضرات آسان، تُہۍ چھا مے کُنتھ؟ دپان، مولوی صٲب، وٕچھ حض پرہاو۔ برونٛٹھ اوس نہ حض غُربت سٮ۪ٹھاہ، أسۍ پرنٲیِکھ نہٕ قرآنِ مجیٖد۔ یہِ چھا پوٚز؟ اَسہِ نہ حض چھُنہٕ وۄنۍ وۄتھنٕے۔ یی چھا ونان کِنہٕ نہ؟ وۄنۍ کیٛاہ کرو؟ وۄنۍ حض چھِ أسۍ پران، مگر زبان چھنہٕ جلدی کروٹ بدلان، مشکلات چھِ یِوان۔ جوانو، اپٲرۍ تہِ تھایے وتہٕ یلہٕ رسوٗلِ تاجدار۔ دوٚپُن، والذی یقرأ القرآن۔ ولا میانہِ بزرگا، یُس دپان، مےٚ نہ حض چھُنہٕ تگان جلدی پرنُے، مےٚ نہ حض چھُنہٕ تگان صاف پرنُے، بوز، فرماوان محمد رسول اللہ صلی اللہ علیہ، والذی یقرأ القرآن، دوٚپُن، یُس شخص قرآن آسہِ پران، ویتتعتع فیہ، قرآن پرنس منٛز آسنس واریاہ مشکلات یِوان۔ أمِس آسہِ نہٕ زبان جلدی چینج گژھان، أمِس آسن مشکلات یِوان۔ مگر حضور فرماوان، مگر قرآن آسہِ کھولان، قرآن آسہِ پران، کوٗشش آسہِ کران، لہ اجران۔ دوٚپُن، اگر یہِ مولوی صٲب قرآن پرِ صاف، أمِس چھُ اَکُے اجر دِوان خۄدا، مگر ییٚمِس یہِ قرآن پرنس منٛز دُشوٲری چھِ گژھان، دپان، أمِس چھُ پروردگار قرآن پرنس زٕ ثواب عطا کران۔ سبحان اللہ۔ کٔژ؟ ییٚمِس مولوی صٲبس پرنس کٔژ؟ ہُمِس ییٚمِس مشکلات یِوان، أمِس کٔژ؟ ژےٚ تھووُے اپٲرۍ تہِ نبی تاجدارن وتہٕ یلہٕ، مگر ژےٚ چھے باغس روٗدس منٛز تہِ دوا کرنس فرصت، قرآن پرنس چھے نہٕ فرصت۔ ژےٚ چھے پتہ آسان کر پیٚیہِ روٗد، کتھ گنٹس روزِ دوٚر، امی ساتہٕ چھُتھ ژےٚ آسان موٹر تہِ تیار تھوٚومُت، ریڑٕ تہِ تیار تھوٚومُت، پایپ تہِ تیار تھٲومٕژ، مگر باغُک دوا چھُنہٕ مِس کران۔ قرآنِ مجیدس کُن چھُنہٕ، سُہ چھُ المارِ منٛز۔ تتھ چھُ ؤری واد گٔمٕتۍ المارِ منٛز سجان، تتھ گرد تہٕ گِلاف کھٔژمٕژ، مگر ہاے افسوس، کھولنہٕ خٲطرٕ نہٕ تیار۔ کیٛاہ سا، ول سا گٔے لڑٲے۔ ہے ول سا، قسمے چھُ کرُن، ادٕ چھُ اسہِ المارِ منٛز یہِ قرآنِ مجید یاد۔ ول سا کر سا قسم، تُل سا قرآنِ مجید کلس۔ تہٕ میانہِ جوانو، اسہِ اوس سا قرآنِ مجید امی خٲطرٕ دیُتمُت پروردگارن۔ اتھ دپیاو نبی تاجدارن، دوٚپُن، یہِ چھُے ہدایت چانہِ خٲطرٕ۔ ژےٚ کِتھ کٲٹھۍ چھے زندگی گُزارٕنۍ، یہِ چھُے قرآنس منٛز۔ ژےٚ کِتھ کٲٹھۍ چھُے اولادن تربیت کرٕنۍ، یہِ تہِ چھُے اتھ منٛز۔ ژےٚ کِتھ کٲٹھۍ چھُے پنُن شب و روز بود و باش پننہِ زندگی ہٕنٛز تھاوٕنۍ، یہِ کتھ منٛز چھُے؟ یہِ پر، امی مطابق گُزار زندگی۔ اسہِ کمہِ خٲطرٕ تھوو؟ گٔے لڑٲے تہٕ أنِو سا کٔرِو قسم۔ کیٛاہ فرموو حضوٗرو؟ ییٚمِس قرآن پرنس منٛز کیٛاہ یِن؟ مگر پرِ۔ شاباش، مگر کوٗشش کرِ صاف کرنٕچ، کوٗشش کرِ رُت پرنُک، اتھ منٛز یِنس دُشوٲری۔ حضوٗر فرماوان، کٔژ اجر؟ اہن حض میانہِ نبی، أمِس کِتھ کٲٹھۍ زٕ اجر؟ دوٚپُن، اکھ گوٚوُس قرآن پرنُک۔ کمیُک؟ اکھ گوٚوُس قرآنِ مجید پرنس اجر، بیاکھ یُس قرآن مجید پرنس منٛز مشکلات چھِس یِوان، یِم مشکلات تہِ چھُس نہٕ ضایع کران کینٛہہ، ذاتِ پاکہِ حضرتِ اللہ، اتھ تہِ چھُس اکھ ثواب کران عطا پروردگار۔ دپان چھُس، ول، ژےٚ گوٚو یا میون قرآن پرنس منٛز ووت یا ژےٚ تکلیف، پرواے چھُنہٕ، ژےٚ چھی مشکلات یِوان، ول، اتھ تہِ دِیی ژےٚ اکھ ثواب ذاتِ پاکہِ حضرتِ۔ وۄنۍ پروا سٲری انشاءاللہ؟ نہ، میانہِ کنۍ چھُو رۄب گواہ۔ جوانو، آج ہمارے پاس کیا کچھ نہیں ہے۔ آز ییٚلہِ 20 ؤری، 25 ؤری تُہۍ پننہِ زندگی پٮ۪ٹھ نظر ترٲیِو، میٚژِ مکان ٲسۍ سٲرسٕے کٔشیٖرِ، ٲسۍ حض کِنہٕ نہ؟ میٚژِو مکان ٲسۍ آسان، 10 10، 15 15 بٲژ ٲسۍ آسان أکسٕے کمرس منٛز، کچن اوس ہُمہِ اندٕ آسان، غربت ٲس، ٲسا کِنہٕ نہ؟ مگر آج آپ کے پاس کیا کچھ نہیں ہے۔ گاڑِ ہُنٛد طمع اوس آسان، سایکلُک طمع اوس آسان شُرٮ۪ن، أسۍ چلاوہا نہ سایکل۔ آز چھِ تِمے بچہِ گٲڑۍ چلاوان۔ چلاوان چھا؟ مکان یتھ 20 20، 30 30، 40 لچھ لگان، پینلنگ تہِ چھِ، توجہ چھا مے کُنتھ، رنگ تہِ چھُ، فٹنگ تہِ چھِ، چھت تہِ بہترین، مگر ون میانہِ کنۍ چھُے رۄب گواہ، اتھ مکانس منٛز چھُ یا دِلُک سکوٗن حٲصِل؟ قرار چھُ یا؟ یُس از برونٛٹھ 25 ؤری ژےٚ سکوٗن اوسُے میٚژِ مکانس منٛز، ژےٚ ٲسٕے نہٕ گٲڑۍ میسر گژھان کینٛہہ، ژٕ اوسُکھ پایدل کلوٗمیٹر واد چھانان، مگر تیٚلہِ تہِ اوسُے کتھ قرار۔ آزے ژےٚ نِش ہر کانٛہہ چیٖز، مےٚ نِش ہر کانٛہہ چیٖز، مگر سکوٗن چھا؟ بوٗزِو جوانو، اگر آز تہِ سانٮ۪ن گرن منٛز قرآنِ مجیدٕچ تلاوت گژھِ، أسۍ دپان رحمتٕکۍ ملک کوٚت گٔے؟ قسمِ خدا یتھ ذمہ دار سٹیجس پٮ۪ٹھ چھُ عرض کران، اگر آز تہِ سانٮ۪ن گرن منٛز قرآنٕچ تلاوت گژھِ، آز تہِ وسن عرشہِ پٮ۪ٹھ رحمتٕکۍ ملک سانٮ۪ن گرن منٛز۔ وسن نا؟ ییٚتہِ قرآنٕچ تعلیٖم آسہِ، توٚت وَسہِ نا ملک؟ وَلہٕ بوز بُخاری شریٖفُک حدیٖث، مگر ایٖمان گژھِوٕ تازٕ۔ یوٗتاہ بہتریٖن حدیٖث چھُ یہِ۔ ییٚلہِ مےٚ تہِ پوٚر یہِ حدیٖث، مےٚ گوٚو ایٖمان تازٕ۔ قسم چھُم با خۄدا۔ مگر مےٚ چھُ اُمید تُہۍ تھٲیِو توجہ، تھٲیوا انشاءاللہ؟ بوز وۄنۍ، عرض چھُس کران، ییٚلہِ آز تہِ سانٮ۪ن گرن منٛز کیٛاہ یی پرنہٕ؟ آز تہِ وسن کیٛاہ؟ اور یتھ گرس منٛز پتہٕ ملک وسن، تتہِ روزِ بے سکوٗنی؟ نہ، میانہِ کنۍ چھُو رۄب گواہ۔ یتھ گرس منٛز رحمتٕکۍ فرشتہٕ نزوٗل، تتہِ روزِ بے سکوٗنی؟ روزِ؟ تتہِ روزِ نا دلس قرار؟ بوٗزِو وۄنۍ میانیو جوانو، امام بخاری چھُ حدیث مبارک درج کران، ییٚمہِ مجلس ہُنٛد مقصد سمجھو جوانو۔ یہِ چھُ درسگاہس بُنیادٕچ اکھ کانفرنس۔ اس کا مقصد سمجھیے، نبی تاجدارس چھُ صحابی اکھ، ناو چھُس اسید بن حضیر۔ بڑِ پٔرِو رضی اللہ تعالیٰ۔ وارٕ حض بوٗزِو، امام بخاری چھُ درج کران۔ دپان، یہِ ووت صبحٲے نماز پٔرِتھ در خدمت حضرت محمد عربی صلی اللہ علیہ۔ عرض کوٚرُن، یا رسول اللہ، زُو حض وندے چانٮ۪ن پایہِ نازن میانہِ نبی۔ بہٕ حض اوسُس کالہٕ قرآن پران۔ کیٛاہ اوسُس پران؟ کتہِ اوس پران؟ پننہِ۔ بہٕ حض اوسُس قرآنِ مجیٖد پران۔ مےٚ حض اوس گُر تہِ تھوٚومُت گٔنڈِتھ پنُن أتتھٕے۔ قریٖبٕے اوسُم پنُن لۄکُٹ بچہٕ تہِ أتتھٕے سٲیِتھ تھوٚومُت۔ یہِ چھُ صحابی کران نماز پٔرِتھ عرض در خدمت محمد رسول اللہ۔ اوٚتام آیا کتھ سمجھ؟ بہٕ حض اوسُس کالہٕ قرآن پران، مےٚ اوس گُر پنُن تہِ تھوٚومُت گٔنڈِتھ أتی، قریٖبٕے اوسُم بچہٕ تہِ تھوٚومُت سٲیِتھ، پنُن بچہٕ۔ دوٚپنس، میانہِ نبی، ییٚلہِ مےٚ قرآنٕچ تلاوت لٲج کرٕنۍ، یا رسول اللہ، مےٚ حض وٕچھ گُرۍ لاجہِ وۄٹہٕ تُلنہِ، أمۍ لٲج ہِنہِ راے کرٕنۍ۔ مےٚ دوٚپ، اما گُرِس کیٛاہ دٔلیٖل گٔے یا رسول اللہ؟ مےٚ حض کوٚر قرآن پرُن بنٛد، یا مےٚ قرآن پرُن بنٛد کوٚر تہٕ گُرِس آو قرار۔ گُرۍ کٔر ژھۄپہٕ۔ مےٚ ییٚلہِ قرآن پوٚر، گُرۍ کیٛاہ لج کرنہِ؟ گُرۍ تُج، مگر میانہِ نبی، ییٚلہِ مےٚ قرآن بنٛد کوٚر، ییٚلہِ مےٚ تلاوت بنٛد کٔر، گھوڑے کو سکون ملا، گُر گوٚو خاموش۔ میانہِ نبی، مےٚ دوٚپ، خبر یوں ہی آسہِ کینٛہہ مسلہٕ۔ مےٚ حض لوٚگ ٹاٹھہِ نبی بیٚیہِ قرآنِ مجیٖد پرُن۔ یا مےٚ بیٚیہِ قرآنٕچ تلاوت لٲج کرٕنۍ، یا رسول اللہ، گُرۍ حض لاج بیٚیہِ وۄٹہٕ تُلنہِ، أمۍ لٲج ہِنہِ راے کرٕنۍ۔ لولن کٔژمہِ لٹہِ؟ دوٚیمہِ لٹہِ، یا رسول اللہ، مےٚ حض کوٚر قرآن پرُن بنٛد۔ گُرۍ کٔر ژھۄپہٕ، گُرِس میلیو قرار۔ مےٚ دوٚپ، اما کیٛاہ عجیٖب دٔلیٖلا گٔے أمِس، بہٕ نہ حض سَنیووُس یا رسول اللہ کینٛہہ۔ ییٚلہِ حض مےٚ ترٛیٚیِمہِ لٹہِ لوٚگ وۄنۍ قرآن پرُن میانہِ نبی، گُرۍ حض لاج بیٚیہِ وۄٹہٕ تُلنہِ یا رسول اللہ۔ مےٚ دوٚپ، نا پانہ، اَتہِ چھُ مےٚ بچہٕ شۄنٛگِتھ، اگر گُرۍ کٔر زیادٕ شرارت، یہِ گژھِ نہٕ مےٚ بچس تکلیٖف۔ مےٚ حض کوٚر قرآن پرُن بنٛد یا رسول اللہ۔ مگر میانہِ نبی، ییٚلہِ مےٚ وۄنۍ گُرِس کُن نظر ترٲو، یہِ حض اوس ہِنہِ راے کران، مگر نظر ٲسٕس آسمانس کُن۔ میانہِ نبی، ییٚلہِ مےٚ دوٚپ، گُر کیٛاہ چھُ ہیوٚر کُن وٕچھان؟ ییٚلہِ مےٚ نظر دِژ یا رسول اللہ، اتہِ وٕچھُم نوٗرٲنی چھاتہٕ اکھ، أتھۍ چھاتس تلہٕ کنہِ وٕچھُم نوٗرٲنی ژوٗنٛگ دزان۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، نعرہ حیدری۔ شاباش، مےٚ وٕچھ نوٗرٲنی۔ مُشِتھ ما ٲسِو کران، تیٚلہِ کیٛاہ فٲیدٕ چھُ؟ یاد تھٲیِو، نوٗرٲنی، اتھ چھاتس تل وٕچھُم نوٗرٲنی ژوٗنٛگ دزان۔ مگر میانہِ نبی، یِہوٚے وٕچھُم ہیوٚر ہیوٚر کھسان واپس۔ یہِ گُر حض اوس یِمنٕے کُن وٕچھان، یہِ اوس اوے وۄٹہٕ تُلان۔ یا مےٚ قرآن بنٛد کوٚر، یہِ نوٗرٲنی چراغ گوٚو چھاتہٕ ہٮ۪تھ۔ أمِس کتہِ چھُ یہِ مسلہٕ گوٚمُت؟ حدیث کرٕ بہٕ وۄنۍ مکمل، مگر امہِ برونٛٹھ کرٕ بہٕ تُہُنٛد عقیٖدٕ مضبوٗط کرنہٕ خٲطرٕ کتھ۔ أمِس صحابیس کتہِ چھُ یہِ مسلہٕ گوٚمُت؟ کر چھُس گوٚمُت؟ کالہٕ۔ یہِ کٔمِس چھُ پرٛژھان؟ مسجد نبیَس منٛز تاجدار محمد عربیَس پرٛژھان۔ او صحابی، ژےٚ گوٚوُے گرِ پنُن مسلہٕ۔ اتھ کتہِ ہیٚکہِ صبحٲے محمد عربی جواب دِتھ؟ ژٕ کیازِ گوٚوُکھ رسول تاجدارس نِش؟ دوٚپُن، ہو نادان، میٲنِس نبیَس ہسا اوس غٲبُک علم دیُتمُت ذاتِ پاکہِ حضرتِ۔ بہٕ ہا گوٚوُس اوے تاجدارس نِش۔ مےٚ دوٚپ، دُنیاہُک کانٛہہ شخص ہیٚکہِ نہٕ اتھ جواب دِتھ سوائے محمد عربی۔ نتہٕ چھُ مسلہٕ گوٚمُت کتہِ؟ یہِ کس پرٛژھان؟ میانہِ نبی، مےٚ وَن حض، یہِ کیٛاہ اوس؟ گوٚو، صحابن تہِ ٲس پتہ، نبی چھُ تہِ زانان، یہِ نہٕ عام انسان زانہِ، اوے چھُنہ سوال کران۔ امام بخاری چھُ بیان کران، بیدارٕے چھِو حض؟ دوٚپنس، وۄنۍ چھا مسلس جواب بوزُن؟ اہن حض میانہِ نبی، زُو وندے۔ دوٚپنس، اے اُسید، ولہٕ بوز، یہِ نوٗرٲنی چھاتہٕ کیٛاہ اوس؟ دوٚپنس، تلک الملائکۃ دنت لصوتک، تلک الملائکۃ دنت لصوتک۔ محمد جسمسٕے منٛز جان میونٕے، صلی اللہ علیک یا رسول وسلم۔ علیک یا حبیب اللہ۔ دوٚپُس، محمد گاش میانٮ۪ن گاش لالن، محمد آشتَے ارمان میونٕے، صلی اللہ یا رسول اللہ۔